رکھنو، ییٚلہِ قیامت یِیہِ، خانہ کعبہٕ ہٹہِ پننہِ جایہِ۔ ساروی کھۄتہٕ اعلیٰ چھُنہ کعبہٕ؟ ییٚلہِ وۄنۍ قیامت یِیہِ، امہِ دۄہ ما آسن وۄنۍ نماز پرنٕے؟ نہ، نہ، نہ۔ امہِ دۄہ نیرِ خانہ کعبہٕ پانے۔ اے کعبہ، کہاں جا رہے ہو؟ کعبہ، کہاں جا رہے ہو؟ کعبہ دپ، بس قیامت آ گئی، اب لوگوں کو میرا طواف نہیں کرنا ہے، مجھے مصطفیٰ کے طواف کے لیے جانا ہے۔ حاجیو آؤ، شہنشاہ کا روضہ دیکھو۔ کعبہ تو دیکھ چکے ہو، کعبے کا کعبہ دیکھو۔ کیا سمجھا ہے؟ اعلیٰ حضرت کو لے لو، پتہ چلے گا عظمتیں کس چیز کا نام ہے۔ سون اعلیٰ حضرت ییٚلہِ توٚت گوٚو، دوٚپُن کعبس، دوٚپُن پننِس پانس، دوٚپُن غور سے سن تو رضا۔ ہائے، ہائے، ہائے۔ کعبے سے آتی ہے صدا۔ طواف کرن کرن، غور سے سن تو رضا۔ کعبے سے آتی ہے صدا۔ میری آنکھوں سے میرے پیارے کا روضہ دیکھو۔ سبحان اللہ۔ میری آنکھوں سے میرے پیارے کا روضہ دیکھو۔ اعلیٰ حضرت طواف کعبہ کرن کرن تہِ ژھانڈان پننِس رسول کریمس۔ مسلک اعلیٰ حضرت۔ یِہے تڑپ چھِ اَسہِ تہِ۔ یی چھِ أسۍ تہِ ونان، چھُم تمنا سفرِ محمود کر، ہاں، ہاں، چھُم تمنا سفرِ محمود کر، ہاں، گنڈِتھ احرام خانہ کعبس وۄنۍ ولو عاشقونا نیٖنہٕ وۄنۍ دِمو ولو عاشقو۔ پھیر ہارو یہ زمینس وۄنۍ دِ، پھیر ہارو یہ۔ اکھ شعر بوٗزوا بیٚیہِ جلدی۔ بے شک، بے شک۔ عرض کٔرِو سٲری، دَپُس حجرِ اسود بوسہٕ کر ہا دم بہٕ، حجرِ اسود بوسہٕ کر ہا دم بہٕ، ممبرس پٮ۪ٹھ شاہدی نہٕ وۄنۍ دِ ولو عاشقونا۔ وۄنۍ تھٲیوا زٕ چیٖز یاد؟ ساروی کھۄتہٕ ٹٲٹھ جاے چھِ خۄدایَس مسجد پاک۔ شاباش۔ سٲنۍ نبیَن کیٛاہ کوٚر وۄنۍ اَتھ ٹوٹھ آسنَس منٛز؟ ابو بکر تہِ بوٗزِو نا۔ بے شک۔ ٲخری کتھ، ٲخری کتھ۔ سبحان اللہ۔ دوٚپُس میٲنۍ نبیَن، دوٚپُس ابو بکر، چانے ہوت رۄپیہِ چھِ نبیَس پسند۔ سبحان اللہ۔ آے ہاے ہاے۔ سبحان اللہ۔ چانے ہوت رۄپیہِ چھِ حضوٗرس۔ دوٚپنس، ووٚن مےٚ یا پان، رۄپیہِ چھِ رۄپیہِ، میانہِ کیٛازِ چھے پسند؟ دوٚپنس، چانیو رۄپیو سۭتۍ بنے اسلام چہِ مسجد۔ سبحان اللہ۔ چانیو رۄپیو سۭتۍ بنے۔ یِہوٚے گوٚو لول، یِہوٚے گوٚو محبت۔ عثمانِ غنی تہِ کٔرۍتون جلدی یاد۔ عثمانِ غنی ییٚلہِ وۄنۍ مسجدِ نبویس اکہِ دۄہ توسیع کرٕنۍ ٲس، اتھ ٲس وسعت دِنۍ۔ امہِ دۄہ ٲس نہٕ صحابہٕ صٲبن زیادٕ وۄنۍ مٲلی وسعت۔ اما میون نبی چھُ وٕچھان عثمانِ غنیَس۔ دوٚپُن، نبی وٕچھان کیٛاہ چھُکھ، وَن کیٛاہ چھُ ضروٗرت، وَن کیٛاہ گژھِ؟ عثمان، مسجد چھِ توسیع کرٕنۍ۔ دوٚپُن، جتنا لگے گا عثمان حاضر ہے۔ سبحان اللہ۔ بڑی، بڑی، بڑی سبحان اللہ۔ سبحان اللہ۔ جلدی کر حال ختم کتھ۔ پروردگار دپان، ٹٲٹھ جاے چھم۔ مسجد پاک۔ رسول کریمن سٲرٕس۔ ابو بکرن دِژس۔ اللہ اکبر، میٲنۍ نبیَن تہِ دوٚپ، وۄنۍ یُس رۄپیہِ دی مسجد، تِم رۄپیہِ چھِ مےٚ پسند۔ سبحان اللہ۔ تۄہہِ منٛز کُس وۄنۍ یژھان بہٕ تھاوہا نبی ٹوٹھ، نبی گوٚژھ میانٮ۪ن رۄپین ٹوٹھ تھاوُن۔ اسہِ ووٚن نا وُنۍ وطنٕے گاش وتراوس، جان و دل حٲضِر بہٕ تھاوس، بیٚہہِ نا أکسٕے مۄیہِ۔